پننٮ۪ن دوستن یٲری کرٕنۍ۔ یِمو چیٖزو منٛز نیٖرِو۔ مہ بوٗزِو کربلا تُہۍ ذٲکرس نِش کینٛہہ۔ مہ بوٗزِو تُہۍ روح اللہ صٲبس نِش یہِ کربلا کینٛہہ۔ کربلا پٔرِو، پتہٕ وٕچھِو أزیُک کربلا کیٛاہ۔ رتہٕ چھَتہِ کیٛازِ لوٚگ؟ تُہۍ ؤنِو، لوٚگ کیٛازِ رتہٕ چھَتہِ؟ تَمہِ ساتہٕ آسان فلسطیٖنٕکۍ تِم شُرۍ ژھانٛڈان، سُہ کوٚت گوٚو؟ مگر اَسہِ چھَنہٕ وٕنہِ تہِ معرفت کینٛہہ، اَسہِ ہے روو تہٕ روو کیٛاہ؟ یقیٖناً مےٚ چھُ وٕنہِ یاد، وٕنہِ چھُ مےٚ یاد سُہ تقریٖر، ییٚلہِ شام چہِ تٔمۍ عیٖسٲے تٔمۍ لٔڑکی ووٚن، دوٚپنکھ، اگر اَسہِ اِجازت دِہن، قاسم سلیمانی سُنٛد یہِ گُل کراو أسۍ دفن ییٚتہِ، یَتھ سۄ وٲج لٲگِتھ ٲس۔ پتہٕ دوٚپہس، کیٛازِ؟ دوٚپنکھ، حقیٖقتاً سٲنِس عصمتس کٔر رٲچھ أمی قاسم سلیمانی۔ وۄنۍ وَنو أسۍ، تٔمۍ کیٛازِ کٔر؟ تِکیٛازِ تس ٲس پتہ، حضرت عباسن چھُ اَسہِ ہوومُت قتل گاہس منٛز کِتھ پٲٹھۍ چھےٚ رٲچھ کرٕنۍ، کِتھ پٲٹھۍ چھِ اَمہِ وِزِ، ییٚمہِ وِزِ کربلا واتہِ، تَمہِ وِزِ کِتھ پٲٹھۍ چھےٚ رٲچھ۔ اللہ تعالیٰ کٔرِنو سارنٕے دیٖن دُنیا آباد۔ جناب زہرا کٔرِن سانٮ۪ن بٮ۪مارن شفایہِ کاملہ۔ رہبر معظم سُنٛد روح ٲسِن اَسہِ رٲضی۔ بس، جناب زینبس کٔر وصیت پننہِ بیٚنہِ فاطمہ زہرا۔ دوٚپنس، بوٗرۍ، بہٕ وَنے ژےٚ، یِم نیٖرِتھ گژھان، تِم پھیٖرتھٕے چھا یِوان، مۄردٕ چھا گژھان؟ جناب زینب دَپان، میٛانٮ۪ن مہٕ ؤنِو مۄردٕ کینٛہہ، تیٚلہِ بہٕ چھَس باین کران آلو، تِم چھِ مےٚ واپس جواب دِوان۔ تِمن چھُ یہِ میون دود تران فِکرِ، تِمن چھُ میون دود تران فِکرِ۔ حضرت زینبس چھِ پنٕنۍ دید ونان، دپان چھِس، بوٗرۍ، زٕ چیٖز ونے بہٕ۔ امام حسنس تہٕ امام حسینس مُتعلق ونے زٕ چیٖز۔ عرض کوٚرُن، بیٚبی کیٛاہ؟ دوٚپنس، یِمن ٲسی مدیٖنس منٛز زٕ الگ الگ ناو۔ امام حسنس اوس الگ، امام حسینس اوس الگ۔ دوٚپنس، امام حسنس ٲسۍ ونان مدیٖنس منٛز مدیٖنُک أمیٖن، مدیٖنُک أمیٖن۔ تۄہے ونو بہٕ، بہٕ وٕچھٕ تُہۍ کیٛاہ کٔرِو۔ وُنہِ ٲسۍ مےٚ یِم بُزرگ ونان، اَتہِ حض پٔرِو صلوات۔ کیٛازِ؟ ییٚتہِ گُزرے مستوٗرات۔ تۄہہِ چھُو آز تام بوٗزمُت، تُہُنٛد کانٛہہ مۄردٕ گُزریو تہٕ سُہ آو مقبر پٮ۪ٹھ واپس؟ بوٗزمُت چھُوا؟ بوٗزمُت چھُوا؟ تُہُنٛد جنازٕ آوا زانٛہہ واپس؟ مقبر پٮ۪ٹھ سوٗزکھا تُہُنٛد مۄردٕ واپس؟ یہِ سیمب آیا واپس؟ یہِ توبوٗد آوا واپس؟ یہِ توبوٗد واپس تہِ وُچھ جناب زینبن پننیو أچھو۔ پر ییٚلہِ امام حسن مجتبیٰ سُنٛد جنازٕ واپس آو، ییٚلہِ پننِس بٲے سُنٛد جنازٕ واپس آو، آلو کوٚرُن، دوٚپنَس، "بٲے صٲبا، بٲے صٲبا، جنازٕ کیٛازِ آو واپس؟" دوٚپہَس، "یہِ ہسا کوٚر بٲیِس احترام، بٲیِس کوٚرُے احترام، یِمو مُسلمانو کوٚرُے بٲیِس احترام۔" اَدٕ کِتھ پٲٹھۍ کوٚرہَس احترام؟ دوٚپہَس، "مٔرِتھ لٲے ہا چٲنِس أمِس بٲیِس یَتھ توبوٗدَس ستھ آن۔ یِمَے گٔے تٔرِتھ چٲنِس بٲیِس اَتھ بدنہِ نازنیٖنَس۔" اللہ اکبر۔ وۄنۍ وَنو تۄہہِ، تۄہہِ وَنو بہٕ، بہٕ وٕچھٕ تۄہہِ تریا فِکرِ۔ وۄنۍ ؤنِو مےٚ، توبوٗدَس منٛز کُس چھُ وۄنۍ؟ امام حسن۔ وۄنۍ گژھِ ہا نالہٕ مُت کرٕنۍ جناب زینب توبوٗدس کِنہٕ امام حسینس؟ دوٚیمہِ منٛز ؤنِو اکھ۔ جناب زینب کتھ کرِ نالہٕ مُت؟ کتھ کرِ نالہٕ مُت؟ سۄ گژھِ نا نالہٕ مُت کرٕنۍ توبوٗدس؟ نہ، تٔمۍ روٚٹ نالہٕ مَتہِ سید الشہداء۔ دوٚپہَس، زینب، توبوٗدس منٛز چھُ امام حسین، نالہٕ مَتہِ چھُ کران امام حسینس۔ دوٚپنَس، مےٚ اوس دٮ۪دِ ووٚنمُت، یہِ گوٚو مدیٖنُک أمیٖر۔ لوٗکو وُچھ نہٕ مدیٖنہٕ کِس أمیٖرس کینٛہہ۔ لوٗکو وُچھ نہٕ مدیٖنہٕ کِس أمیٖرس کینٛہہ۔ دوٚپہَس، زینب، وَنُن کیٛاہ چھَکھ یَژھان؟ دوٚپنَکھ، لوٗکو کٔر نہٕ قدٕر مدیٖنہٕ کِس أمیٖرس۔ دوٚپنَکھ، میٛانہِ دٮ۪دِ اوس ووٚنمُت، حُسینَس چھِ وَنان کربلُک غریٖب۔ أمِس چھِ وَنان کربلُک غریٖب۔ اللہ اکبر۔ اللہ تعالیٰ کٔرِنو یہِ وَدُن قبوٗل۔ جناب زہرا کٔرِنو یہِ وَدُن قبوٗل۔ أمِس چھِ وَنان کربلُک غریٖب۔ بہٕ کَرَس عرض، یا زینب، تَوَے کوٚروٕ نالہٕ مُت پنٛنِس بٲیِس؟ دوٚپُن، آ، مےٚ پیوٚو یاد، مےٚ ووٚن دٮ۪دِ، اَکھ وقتا وٲتی، نہ وٕچھکھ بٲیِس سر، نہ وٕچھکھ أمِس جامہٕ۔ خدا بہتر زانان۔ خدا بہتر زانان۔ ییٚتہِ کوٚر حضرت یوسف سٕنٛدیو بیٚنیو، ییٚلہِ تِمو بوٗز، ییٚلہِ حضرت یوسفن ووٚنُکھ، مےٚ لٲگِو چراغ۔ تِم گٔے دۄنوَے بیٚنہِ، دیٖنا تہِ گٔے، سۄ تہِ گٔے، ہۄ بیٛاکھ بیٚنہِ، تِمن آو چکر۔ تِم گٔے بے ہوش، تِمو دوٚپ، سٲنِس بٲیِس لٲگِو چراغ۔ اگر حضرت یوسف سٕنٛدٮ۪ن بیٚنٮ۪ن أسۍ وَنو، دَپوس، کاش تُہۍ ٲسِو تَمہِ ساتہٕ، ییٚمہِ وِزِ زینبن وُچھ، شُمُر سیٖنَس پٮ۪ٹھ سوار گوٚمُت۔ پننِس بٲیِس امام حسینس۔ پتہٕ ونان امام حسین أمِس شُمرس، دوٚپنس، "ژےٚ چھُے نہٕ بہٕ مارنُے، اکھ کٲم کر، یُس ہو کیٛاہ بیٚنہِ چھَنہ وَتہٕ لٲگۍ گوٚمُت۔ أمِس تھی مَتہٕ مارتم کینٛہہ۔ وۄنۍ کر کٲم، وال مےٚ یَتھ سرٛینَس منٛز۔ وال مےٚ سرٛینَس منٛز، یُتھ نہٕ بیٚنہِ میٛانہِ نظر پیٚیہِ میٛٲنِس یَتھ کُن کینٛہہ۔ تَمہِ پَتہٕ تہِ روٗز جناب زینب وٕچھان، یہِ شُر کِتھ پٲٹھۍ چھُ بایہِ ضربہِ سر کران۔ ونان، سۄ بیٚنہِ کتہِ لسان آسی میانہِ مالِنیو۔ مےٚ چھا دۄہے لیلہٕ کرٕنۍ بیٚنہِ لٲجِیو۔ جناب زینب سٕنٛز چھو نہٕ، اگر حٲضرٕے چھو۔ ظلمِ کربلا پھِران، مدنٮ۪ن شام چھُم گژھان، مدنٮ۪ن شام۔ ظلمِ شام پھِران چھُم گژھان مدنٮ۪ن وارٕ وارٕ، وارٕ وارٕ، وارٕ۔ زینب کبریٰ ٹۄکرٲو شامٕکۍ سفرن زینب۔ شامٕکۍ زِندان زینب۔ حضرت عباس بہٕ کتھ کتھ جایہِ لیلہٕ کرے؟ مرگن فقیٖر کرنس۔ اگر ؤنِو، مےٚ چھُنہٕ زیادٕ پَرُن کینٛہہ، زبان۔ مگر جناب زینب سُنٛد چھُو تُہۍ، اگر پیٚیو حضرت زینب یاد، ونان ونان، استاد چھُ کٲشِر وَنان، پٔکِو۔ تُہۍ پٔکِو، بہٕ پَکہٕ۔ پَتہٕ بِہِو تُہۍ ؤنِو وَنان وَنان۔ ٹۄکرٲو شامٕکۍ زینب۔ اکھ بدر مان۔ شام پھِران چھُم گژھان مَننٮ۪ن شام مَننٮ۪ن۔ کینٛژھو ووٚن، کینٛژھو چھُ بٮ۪مار، بہٕ وَنہٕ یِتھ پٲٹھۍ۔ اَڑیو ووٚن، تِمن حظ کوٚر ڈاکٹرن جواب۔ تُہۍ ؤنِو نہٕ کینٛہہ۔ تُہۍ تھٔکِو، بہٕ وَنہٕ پانہٕ۔ روٗزِو تُہۍ تھکنہٕ سۭتۍ، بہٕ وَنہٕ پانہٕ۔ بہٕ وَنہٕ اَکہِ لَٹہِ تٔمۍ سٕنٛدِ باپتھ، اگر تٔمِس ڈاکٹرن جواب کوٚر، مےٚ چھُنہٕ باسان حضرت عباسن آسہِ جواب کوٚرمُت۔ بہٕ وَنہٕ یِمَے یِتھ پٲٹھۍ، تٔمۍ سٕنٛدِ باپتھ وَنہٕ بہٕ۔ کۄکرو حضرت سکینہ زینب۔ یہِ نہ چھُنہٕ کٲفی، آب چھُ، یہِ کَتہِ چھُ کٲفی؟ پرٛٮ۪تھ امام مارے سجان چھُ بایو۔ اما میٲنِس روزس ما چھِ کانٛہہ۔ جناب زینب سُنٛد چھو تُہۍ ییٖژاہ ہیٚکِو بَڑِ مَدٕ باغ دِتھ۔ جناب زینب سُنٛد شامس کَرو یہِ۔ اے جوانو، بہٕ وٕچھٕ کِتھ پٲٹھۍ دِیِو، کِتھ پٲٹھۍ دِیِو۔ مسجد مۄکلٲیِو، بَڑِ دِیِو مدر باغ۔ سَتھ جناب زینب چھِ شام کِس روزس پٮ۪ٹھ۔ یزید سٕنٛدِ دربار۔ جناب زینب لٲگۍ مٲلِک بایا۔ جناب زینب لٲگۍ مٲلِک۔ کیٛاہ کرٕ؟ ییٚمِس ؤنِو اَکہِ لَٹہِ بیٚیہِ۔ جناب زینب بایو، بایو، کرنٲوتھن وایو، جوانو، یہِ پاسپورٹ چھُنہ دِنہٕ، پاسپورٹ چھُنہ دِنہٕ۔ یہِ چھُنہ سٲری وَنان یہِ خۄشحال، یہِ چھُنہ سٲری وَنان یہِ خۄشحال۔ اگر تُہۍ وَدان وَدان ؤنِو، مےٚ چھُ یقیٖن امام حسین أنٛدرٕ، خبر کۭتیاہ لیکھِ أزۍ تقریٖرس منٛز اشعار۔ مگر وَدان وَدان ؤنِو۔ بیمار سٕنٛدیو زنجیٖرو۔ علی اصغر۔ تُہۍ دِیِو یاد سٲلِم کٔرِتھ۔ یِہوٚے اولاد یِمن نرٮ۪ن، یِمن سیٖنن۔ کیٛازِ؟ یہِ چھُ واریاہ ٲٹھمہِ ہووُن، دٔہمہِ ہووُن یَتھ جلوٗسَس سۭتۍ۔ جناب زہرا کٔرِو سۄ زیارت قبوٗل۔ کیٛازِ؟ تُہۍ ٲسِو نہٕ کُنہِ سٕے ییٚمِس پکان کینٛہہ۔ تُہۍ ٲسِو جناب زینبس پتہٕ پتہٕ پکان۔ ودان باریو، قبرِ منٛز تہِ شام نام۔ علمدارو پرٛٮ۪تھ جوانس، علمدارو پرٛٮ۪تھ ریش سفیدس، دیٖنہ حضرت زینب سٕنٛدِ ناو پننہِ وطن پاکس۔ چھُم گژھان مدیٖنہ۔ ظُلمہِ شاہ پھِران، مےٚ چھُم گژھان مدیٖنہ۔ شامٕکۍ بازار۔ صبر کٔرِتھ بلاے لگو، امام حسین چھُ مطمئن گوس بہٕ امام حسین۔ بہٕ گوس مطمئن، مےٚ چھُنہٕ اَمہِ جایہِ ضروٗرت کینٛہہ۔ ییٚلہِ آیہِ، مےٚ دِتۍ وَنان، وۄنۍ ییٚتہِ چھُوا تُہۍ؟ یہِ لۄکٕٹ کوٗر آیہِ برونٛہہ کُن۔ عرض کوٚرُن، پۄپھے، اے میٛٲنۍ پۄپھے، ییٚمِس شُمرس دَپہٕ تہٕ ژٕ چھُکھ مےٚ لایان۔ ییٚمِس شُمرس دَپہٕ تہٕ ژٕ چھُکھ مےٚ لایان۔ مےٚ ووٚنا أمِس ژٕ مہٕ لاے مےٚ۔ مےٚ ووٚنا أمِس ژٕ مہٕ لاے مےٚ۔ دیٖنہٕ کہِ باپتھ رَٹہٕ بہٕ چپاتھ۔ بہٕ رَٹہٕ چپاتھ۔ مگر أمِس کیٛاہ فرق گژھِ؟ مےٚ چھُ یقیٖن کانٛہہ جوان روزِ نہٕ برداشت۔ یہِ چھےٚ لۄکٕٹ کوٗر۔ یہِ چھےٚ لۄکٕٹ کوٗر امام حسین۔ دوٚپنَس، أمِس کیٛاہ فرق گژھِ؟ یہِ لٲیِن، أمِس کیٛاہ فرق گژھِ؟ اگر مےٚ یہِ تھکہٕ تھکہٕ لایہِ ہے۔ اگر مےٚ یہِ تھکہٕ تھکہٕ لایہِ ہے۔ دوٚپنَس، یا سکیٖنہ کیٛازِ؟ دوٚپنَس، ییٚلہِ مےٚ یہِ لایان تہٕ لایان چھُ۔ ییٚلہِ مےٚ یہِ لایان تہٕ لایان چھُ۔ مےٚ چھُ یَتھ بُتھِس یِوان کرٛول۔ یار، یہِ لایان چھُ بیٚیہِ، یہِ کرٛول چھُ وۄتھان تھوٚد۔ مےٚ چھُ پٮ۪وان پَنُن جدِ بابا عباس یاد۔ آس تَتھ کُلِس تَل نوٗرِ زہرا اَتھٕ۔ نامِ حسین پٮ۪ٹھ زٔمیٖنَس لیکھان۔ ییٚتہِ کیٛاہ کوٚرُن؟ أمۍ لیوٚکھ نہٕ زٔمیٖنسٕے یوت نامِ حسین کینٛہہ۔ بیٚیہِ کیٛاہ کوٚرُن؟ ییٚلہِ تَتھ کُلِس نزدیٖک آیہِ، اَکھ وُچھُن سَر تہِ آویزان، اَکھ وُچھُن کُلۍ تہِ آویزان، اَکھ وُچھُن کُلۍ تہِ آویزان۔ وۄنۍ کیٛاہ کوٚرُن؟ ییٚلہِ قطرٕ قطرٕ خوٗن وُچھُن وَسان، دوٚپنَس، میٛانہِ بایہِ، یہِ کُل چھُ میون۔ کیٛازِ؟ اَتھ پٮ۪ٹھ چھُ میٲنِس بٲیِس حسین سُنٛد سَر۔ مےٚ چھُ یقیٖن امام حسین۔ مےٚ چھُ یقیٖن، بہٕ وَنہٕ نہٕ کٲنٛسہِ نِش تَنہٕ وۄتھُن۔ مگر کٲنٛسہِ مانہِ نہٕ زٔمیٖن پَنُن کینٛہہ۔ کیٛاہ کران حضرت زینب؟ کیٛاہ کران جناب زینب؟ جناب زینب چھِ بٲیِس وَنان، میٛانہِ بایہِ، مےٚ چھِ ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ بایہِ، مےٚ چھُ چون لول آمُت۔ مگر آز دِمَے نہٕ بہٕ یورٕ وَننہٕ کینٛہہ۔ جان وَنو پَنُن۔ چٲنۍ پرگی تھٲوٕن حضرت زہرا۔ اَکھ وٲتِو تُہۍ یِم دۄہ یِتھَے پٲٹھۍ۔ بہٕ چھُس نہٕ مانان تۄہہِ گوٚو یِم 17، 19 دۄہ، نہ۔ بہٕ چھُس وَنان تۄہہِ گوٚو 28 فرؤری پٮ۪ٹھ وَدان۔ ییٚتہِ پٮ۪ٹھ رحمت شہیٖد گٔے، تَتہِ پٮ۪ٹھ ووتوٕ تۄہہِ ماتم دٲری۔ جناب زہرا کٔرِو یہِ ماتم کَرُن قبوٗل۔ ییٚتہِ چھِ جناب زینب وَنان، بس، بہٕ پَرٕ نہٕ وۄنۍ کینٛہہ، بس، تھَکوے وۄنۍ یہِ بس۔ وۄنۍ آو نہٕ دَپیمَس، میٛانہِ بایہِ، مےٚ ٲس ژےٚ سۭتۍ کَتھ کَرٕنۍ۔ مےٚ اوس ژےٚ سورُے پَنُن دود وَنُن۔ مگر میٛانہِ بایہِ، آز دِمَے نہٕ ژےٚ بہٕ اورٕ وَننہٕ کینٛہہ۔ آز تہِ چھُ بوٗزمُت۔ کیٛاہ؟ پنیٛاو نہٕ مُلاقات کربلا پٮ۪ٹھٕ۔